السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ سون موضوع رُباعی۔ پیج نمبر چھُ 101، لیسن نمبر چھِ 15، موضوع چھُ رُباعی۔ صدا دیُت بیلہِ کُکہِ، بہٕ وَنہٕ یُتُے یوت۔ صدا دیُت بیلہِ کُکہِ، بہٕ وَنہٕ یُتُے یوت۔ لِوَن گٔے سونتہٕ ہردَس منٛز تُلِو درٛوت۔ لِوَن گٔے سونتہٕ ہردَس منٛز تُلِو درٛوت۔ کۄلَن یاوَن زٔمیٖنَس تاو آمُت۔ کۄلَن یاوَن زٔمیٖنَس تاو آمُت۔ اَتھو کٔرِتو کَتھو کُس مٔنزِلَس ووت۔ اَتھو کٔرِتو کَتھو کُس مٔنزِلَس ووت۔ صدا دیُت بیلہِ کُکہِ، بہٕ وَنہٕ یُتُے یوت۔ کَلَس ژۄچہِ پٔج، اَتھَس وُہوُن سَماوار۔ کَلَس ژۄچہِ پٔج، اَتھَس وُہوُن سَماوار۔ کھَہَن کُن ترٛوومُت سٕنٛدرو چھُ رفتار۔ کھَہَن کُن ترٛوومُت سٕنٛدرو چھُ رفتار۔ چھِ قادر ویٖرِ شِہلِس ڈافہٕ ترٛٲوِتھ۔ چھِ قادر ویٖرِ شِہلِس ڈافہٕ ترٛٲوِتھ۔ گٮ۪وان پاتٕج وَزان زَن سازٕ سِتار۔ گٮ۪وان پاتٕج وَزان زَن سازٕ سِتار۔ صدا دیُت بیلہِ کُکہِ، بہٕ وَنہٕ یُتُے یوت۔